الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. آمنت بالله، صدق الله العلي العظيم، وبلغنا رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرن بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، سيدنا محمد وبارك وسلم عليه، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. سرپا کرے کرے بان لولو جان مندیو، جان جانان لولو، سر بن پہاد کرے کرے بان لولو جان مندیو، جان جانان لولو، دوری وچھیم پور سامان لولو جان مندیو، جان جانان لولو، دوری وچھیم پور سامان لولو جان مندیو، جان۔ کدی نازنین چون عرشی خود بالا، تتھ نور سی رج چھی حق تعالیٰ۔ کدی نازنین چون عرشی خود بالا، تتھ نور سی رج چھی حق تعالیٰ۔ چکت نبی خود تھدی شان لولو جان مند، جان جانان لولو۔ چکت نبی خود تھدی شان لولو جان مندیو، جان۔ ژے ابتدا، ژے بے شک انتہا، ژے سارنٕے پٮ۪ٹھ کٔنی چھُ شہنشاہ۔ ژے ابتدا، ژے بے شک انتہا، ژے سارنٕے پٮ۪ٹھ کٔنی چھُکھ شہنشاہ۔ چھم محشر کہِ مٲدان لولو جان مند۔ یس یس نبیَس پٮ۪ٹھ اُمید بروزِ قیامت کہِ دۄہ سُہ یی نادم۔ چھم محشر کہِ مٲدان لولو۔ کیٛازِ اعلیٰ حضرت علیہ رحمہ فرمو، آج ریون کی پناہ، جی مدد مانگ ان سے، آج ریون کی پناہ، جی مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ چھم امین محشر کے میدان دونوں جان وندیو۔ ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُے رحمت للعالم، ژےٚ ناو چھُے سید المرسلین، ژےٚ ناو چھُے رحمت للعالم۔ چٲنۍ تعریف در قرآن لولو جان وندیو، جان جانان لولو، چٲنۍ تعریف در قرآن لولو جان وندیو۔ دَپان چھُم تمنا بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه بعد الخدا. بزرگ ہی قصہ گٔے مختصر۔ پروردگار سون جمع گژھُن قبول، کریم خدایا سون پرُن قبول۔ پروردگار یِم تہِ پاس کرن دٲدن دادن شفا، اصغر قرضدارن مرضن شفا، اصغر قرضدارن قرضس ادا، کریم حاضر بیمارن شفا، کریم اَسہِ حاجتس کر روا، کریم حاضر منٛز اَسہِ حاجتس کر روا، کریم خدایا سانٮ۪ن گۄنہن کر مغفرت، کریم لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، لۄکٕٹۍ بٔڑۍ خطا کر معاف، کریم سانٮ۪ن لغزشن معٲفی، سانٮ۪ن خطاہن دِ معٲفی۔ پروردگار بنا پٔزۍ مسلمان، اَسہِ دِ پوٚز وننُک توفیق، پٔزۍ پٲٹھۍ عمل کرنُک توفیق۔ کریم اَسہِ دِ حق بوزنُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ کریم جماعتس کر ہدایت، کریم جماعتس کر ہدایت، کریم جماعتس کر ہدایت۔ پروردگار آسمانی بلایو نِش نجات، کریم زمینی بلایو نِش نجات۔ قہری دادو نِش نجات، ایکسیڈنٹو نِش نجات، ہنگتہٕ مرنہٕ نِش نجات۔ کریم، از کر بیٚیہِ اولادن صالح اولاد عطا، از کر بیٚیہِ اولادن نیک اولاد عطا۔ کریم، یِمن یِن اولاد، علم اولاد سۭتۍ بٔرِتھ، کریم، دین علم بر اولاد سۭتۍ۔ کریم، یس اولاد نیرِ ہُنٛد طمع تس ان جمع، یس کورِ ہُنٛد طمع تس ان جمع۔ کریم، کورِ مالٮ۪ن سورِ سامان، کورِ مالٮ۪ن کر یٲری، عیال بارن یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار، بیکارن رُت کار، بیچارن رُت چار، یتھ جماعتس دستگیری۔ کریم، سانٮ۪ن امواتن کر مغفرت، راتھ امواتن کر مغفرت، یِم مالکن امواتن کر مغفرت، علمتان محمدس مغفرت، یِم حال حال ترٲے تِمن کر کریم مغفرت۔ کریم خدایا، یِمو سوالہِ دعا ذمہٕ دٲری تھٲومٕژ تِمن میتن کر مغفرت۔ کریم، اگر تور کُنہِ عالم جان، اسہِ کر دۄشوے عالم جان، اسہِ لیکھ با ایمان، پتہٕ لاکن ہٕنٛدِ خلت ایمان، بباس نبی آخر الزمان، بباس شاہ جیلان۔ کریم، ییٚلہِ لیکھ با ایمان، یا کلمہ معظم تہٕ نِوان نِوان، دل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز و مکرم، ذی عزت، قابل قدر حاضرین و ناظرین، اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب کائناتن اَسہِ توفیق رفیق کوٚر عطا۔ اَسہِ دیُتُن پننیو عارضی گرو اندر نیرنُک توفیق۔ یتھ جامع مسجد منٛز دیُتُن تۄہہِ تہِ مےٚ گۄڈٕنِکۍ پھِرِ ملاقات تہٕ روبرو گژھنُک توفیق۔ اللہ تعالیٰ ہس کُن کرو دعا، اللہ تعالیٰ تھٲیِن یہِ ملاقات کرُن پننِس دربارس منٛز قبول۔ حمد و ثنا پتہٕ سۭتۍ لاتعداد درود و سلام، درود ہٕنٛز بٲرِش، کروڑ بٔدۍ لچھِ بٔدۍ تُہنٛدِ میانہِ طرفہٕ آقائے نامدار، حبیب پروردگار، مصطفیٰ جان رحمت، شمع بزم ہدایت، ساقی کوثر، شافع محشر، صاحب قرآن، صاحب لولاک، صاحب معراج، تُہُنٛد تہٕ میون تاجدار، تُہُنٛد تہٕ میون غمخوار احمد مجتبیٰ، یعنی کہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ۔ یہنٛدِ وسیلہٕ تہٕ یہنٛدِ طفیل پروردگارن یتھ کائناتس اندر انسانن، چرندن، پرندن، یہِ کینٛژھا انسانن ذریات یتھ کائناتس اندر نظرِ چھُ گژھان، اتھ بخش پروردگارن وجود بطفیل حضرت محمد عربی صلی اللہ علیہ وسلم۔ حالانکہ جنت، جہنم، فرشتہٕ، ملائک، انبیاء، سورُے کینٛہہ یہِ پروردگارن بارسس اوٚن، تتھ بخش پروردگارن وجود بطفیل بوساطت حضرت محمد عربی۔ اس لیے تۄہہِ چھُو معلوم کہ یہِ چھُنہٕ پروگرام ییٚتھٮ۪ن کانٛہہ پروگرام ییٚتھٮ۪ن کینٛہہ کہ اگر 2 گٲنٛٹہٕ 3 گٲنٛٹہٕ دِمو تہٕ چلہِ، یہِ چھُ آسان مخصوٗص وقت، جمعُک وقت، اختصار وقت۔ آمدم برسرِ موضوع۔ بس تُہنٛدِس خدمتس منٛز تھاوٕ بہٕ امہِ برونٛہہ موضوع شروع کرنہٕ برونٛہہ یہِ کتھ ضروٗر کہ انسان ییٚلہِ صُبحن نِندرِ وۄتھِ، یہِ گژھِ ضروٗر گۄڈٕ پروردگارس حمد و ثنا بیان کرن والٮ۪ن منٛز آسُن۔ کیٛازِ؟ اتھ چھُ وۄنۍ سوال تہِ کیٛازِ؟ وجہ چھُ یہِ کہِ أسۍ چھِ پروردگارن بلا محنت، بلا دعا، بلا عبادت سانٮ۪ن کلن پٮ۪ٹھ تاج سجومُت امت حضرت محمد۔ اگر تُہۍ تواریخ پٔرِو، کتاب کھوٗلِو، کتاب وٕچھِو، مطالعہ کٔرِو، اگر تُہۍ بوٗزِو علماء کرامن نِش، بوزان تہِ ما ٲسِو، بوٗزمُت تہِ ما آسِو۔ یِم برونٛٹھِم پیغمبر، یِم آے اور اَمہِ پتہٕ کوٚرُکھ رخصت ییٚمہِ دُنیا منٛز، تِم ٲسۍ طمع کران، دعا کران، خدایا، کاش نہٕ ژےٚ اَسہِ نبوتٕچ کتاب آسٕنۍ عطا کٔرمٕژ، کاش نہٕ ژےٚ اَسہِ پنٕنۍ اُمت آسٕنۍ عطا کٔرمٕژ، کاش ژےٚ أسۍ آسٕنۍ نبی سٕنٛدۍ اُمتیو منٛز بنٲومٕتۍ۔ یِم ٲسۍ طمع کران، آرزو کران کٕم؟ تُہۍ تھٲیِو مےٚ کُن توجہ، کٕم؟ پیغمبر۔ کٕم ٲسۍ کران؟ پیغمبر۔ مگر یِم ٲسۍ ناقص، ایمانس اندر تہِ ناقص، اعمالن منٛز تہِ ناقص، ہر کُنہِ اعتبار ناقص۔ مگر نہ پیٚیَس محنت کرُن، نہ پیٚیَس دعا کرُن، نہ پیٚیَس عبادت کرُن، نہ پیٚیَس محفل سجاوٕنۍ۔ کمہِ موٗجوٗب؟ خدایا، اَسہِ بناو نبی سٕنٛدیو۔ بلکہِ پروردگارن أسۍ پیٚیہِ مولہِ دَس یُتھُے تھَن پیٚیہِ، ربن اوس اَسہِ یہِ اُمتی ہُنٛد تاج کَلس پٮ۪ٹھ۔ وۄنۍ گژھِ نا آسُن یہِ نبی سُنٛد اُمتی حمد و ثنا بیان کرن والٮ۪ن منٛز آسُن۔ خدایا شُکر ژےٚ کُن کہِ بہٕ چھُس بِلا دُعا نبی سٕنٛدِ اُمتی منٛز گژھُن۔ مگر وۄنۍ کیٛاہ؟ وۄنۍ پزِ أمِس نبی سٕنٛدِس اُمتیَس، أمِس نبی سٕنٛدِس، أمِس عاشقس تہٕ دیوانس، أمِس پروانس، أمِس گژھِ خیال آسُن دُنیاہس اندر۔ پانا ییٚتہِ نبی آو سید الانبیاء بناونہٕ۔ اچھا، یہِ کُن توجہ، ییٚتٮ۪ن نہٕ سمجھ یی، مےٚ ؤنۍزیو حضرت سمجھ نہ آو، مےٚ سمجھو، ییٚتٮ۪ن سمجھو بیٚیہِ۔ ٹھیٖک؟ ییٚلہِ نہٕ سمجھ یی، ؤنۍزیو حضرت سمجھ نہ آو، سمجھو بیٚیہِ ییٚتٮ۪ن۔ ییٚتہِ نبی تاجدار آو تمام پیغمبرن پٮ۪ٹھ بناونہٕ کیٛاہ؟ سید الانبیاء، سید المرسلین۔ آو نا بناونہٕ؟ بادشاہ آو بناونہٕ، حاکم آو بناونہٕ، زیُٹھ آو بناونہٕ۔ یِتھَے کٲٹھۍ چھُ تمام اُمتیو منٛز بہتریٖن اُمت پروردگارن قرار دیُتمُت نبی سٕنٛدِ۔ سبحان اللہ، سبحان اللہ۔ یِتھ کٲٹھۍ نبی تمام پیغمبرن پٮ۪ٹھ اعلیٰ، یِتھے کٲٹھۍ چھُ نبی سُنٛد اُمت تمام اُمتین پٮ۪ٹھ اعلیٰ۔ مگر أمِس منٛز گژھن نہٕ وۄنۍ تِتھۍ اوصاف تہِ آسٕنۍ۔ یہِ نبی سُنٛد اُمتی گژھِ نہٕ آسُن نبی سٕنٛدۍ احسانات تہِ یاد تھاوَن والٮ۪ن منٛز آسُن۔ ییٚتہِ نبی تاجدار صلی اللہ علیہ وسلم ترٛےٚ ترٛےٚ ژور ژور دۄہ غارن منٛز دِتھ دعا کران، "رب اغفر لی امتی، رب اغفر لی امتی، رب اغفر لی امتی۔" کیٛاہ تتہِ گژھِ یہِ میون جوان آسُن شرابس منٛز محو؟ تتہِ گژھِ یہِ میٲنۍ بیٚنہِ آسٕنۍ بے پردگی منٛز محو؟ تتہِ گژھِ میون جوان آسُن شراب تہٕ بیٚیہِ زہر کٕننس منٛز محو؟ تتہِ گژھِ آسُن یہِ میون بُزرگ نبی سُنٛد اُمتی مساجد غٲر آباد کرنس منٛز محو؟ ییٚتہِ نبی تاجدار صلی اللہ علیہ وسلم کھٮ۪ن چٮ۪ن ژھُن یک طرف ترٲوِتھ غارس منٛز لاران، اتی دعا کر، "رب ہب لی امتی، رب ہب لی امتی، رب ہب لی امتی۔" ییٚلہِ تاجدارس فکر پٮ۪وان، چٲنِس اُمتیس چھُ، ہر کٲنٛسہِ اُمتیس چھُ پُل صراط پٮ۪ٹھ گُزرُن، دعا کران پروردگارس، "ربا رب سلم امتی، رب سلم امتی، رب سلم امتی۔" ییٚتہِ چھُ معموٗلی اکھ نیٚچُو پننِس مٲلۍ سٕنٛز نافرمٲنی کران، سورُے گام چھُس آسان لیٖچہِ نظرِ وٕچھان، کم تریٖن نظرِ آسان وٕچھان۔ کیٛازِ؟ دَپان، یہِ حظ چھُ مٲلۍ سُنٛد نافرمان بنیومُت، ماجہِ ہُنٛد نافرمان بنیومُت۔ اچھا، بیٚیہِ کُن؟ کٲشُر چھا سمجھ یِوان؟ یہِ کیٛاہ وَنان؟ دَپان، یہِ حظ مٲلِس ماجہِ ہُنٛد نافرمان بنیومُت، أمۍ حظ مول موج یک طرف ترٛوومُت۔ یہِ أمِس گامُک زیُٹھ وٕچھان کم تریٖن نظرِ، دَپان، یہِ حظ نادان، نالایق، کٔمِس سۭتۍ حظ چھُو کَتھ کران؟ کٔمِس کُن حظ چھُکھ وٕچھان؟ کیٛاہ أمِس گامہٕ کِس زِٹھِس گوٚوا زانٛہہ خیال، اما مےٚ گامَس منٛز شرٲبۍ چٮ۪وَن وول چھُ، أمِس کرٕہا زانٛہہ ہدایت؟ أمِس سۭتۍ تہِ کرٕہا نفرتٕچ تھوڑا اظہارٕے، دِیو یہِ ہا دیٖنَس کُن۔ حالانکہ گۄناہ گارس سۭتۍ چھےٚ نفرت کرٕنۍ، گۄناہس سۭتۍ چھےٚ نفرت کرٕنۍ۔ گۄناہ گارس سۭتۍ چھےٚ نفرت کرٕنۍ، بلکہ گۄناہس سۭتۍ چھُ نفرت کرُن، بلکہ بُزرگ چھُ اکھ حکمت اَسہِ دِوان۔ مول چھُ اکھ حکمت دِوان، زیُٹھ گامُک حکمت اکھ دِوان، اکھ أسۍ طریٖقہٕ دِوان، دَپان ییٚلہِ کیٛاہ گژھِوٕ، نافرمان گژھِوٕ، أمِس سۭتۍ کٔرِو ناراضگی ہُنٛد اظہار۔ یک طرف مہٕ ترٛٲیِو، یعنی ترٛٲیِتھ مہٕ ژھٕنِو، یہِ مہٕ وٕچھُن لیٖچہِ نظرِ تہٕ کم تریٖن نظرِ مہٕ وٕچھُس، بلکہ اظہار کٔرِو، دِیو اَمہِ اظہار کرنہٕ سۭتۍ پھیرِ یہِ واپس یی دیٖنَس۔ ییٚتہِ أمِس مٲلۍ سٕنٛدِس ناراض گژھن وٲلِس شخصس پٮ۪ٹھ ژٕ لیٖچہِ نظرِ چھُکھ وٕچھان، تَتہِ گژھکھ ژٕ أمِس شراب چٮ۪وَن وٲلِس تہِ اِنسانَس وقتی طور لیٖچہِ نظرِ وٕچھن والٮ۪و منٛز آسُن۔ کیٛازِ؟ دٮ۪و اَمہِ کِنۍ باعث، یہِ دَپہِ ہتا گامُک زیُٹھ تہِ چھُم نہٕ عزت کران، بیٛاکھ تہِ چھُم نہٕ عزت کران، ہُہ چھُم نہٕ عزت کران۔ دٮ۪و یہِ اَمہِ نِش واپس یی یہِ لگہِ دیٖنَس کُن۔ ورنہ گۄناہس سۭتۍ چھُ کرٕنۍ نفرت، گۄناہ گارس سۭتۍ چھِ نفرت کرٕنۍ، گۄناہ گارن سۭتۍ چھُنہٕ پانہٕ محبت کران۔ ذاتِ ذوالجلال حضرت کٕمن سۭتۍ؟ کٕمن سۭتۍ؟ ثواب گارن سۭتۍ گٔیو ٲستی پروردگارس محبت، مگر گۄناہ گارن سۭتۍ چھُ محبت کرن والٮ۪ن کھۄتہٕ بنسبت زیادٕ کران محبت یِم گۄناہ گار بندٕ نبی سٕنٛدۍ اُمت بنہِ۔ کیٛازِ قرآن مجید ٲسۍ بیان کران۔ مختصر دیُت مےٚ تۄہہِ اشارٕ، عقل مندرا اشارہ کافی آسہِ۔ زیادٕ واز پرنٕچ چھنہٕ ضروٗرت کینٛہہ، تُہۍ سمجھِو اشارٕ۔ قرآن مجید چھُ بیان کران قل۔ قل، قاف لام پیش، قل۔ امیُک معنی چھو تۄہہِ پَیی، علماء نِش بوٗزمُت، تُہۍ بوزان تہِ ٲسِو، پران تہِ ٲسِو۔ شاباش، بوز میونُے زبان۔ کیٛاہ گوٚو امیُک معنی؟ قل۔ کیٛاہ گوٚو امیُک معنی؟ فرماو، فرماو یا رسول۔ سٲری ؤنِو، سٲری۔ فرماو یا۔ رب کٔرِو جزائے خیر عطا۔ سٲری ؤنِو۔ فرماو یا۔ ییٚلہِ تُہۍ بیدار روٗزِو، ییٚلہِ تۄہہِ سمجھ یِیِو، تُہۍ دِیِو تیٚلہِ اورَے اقرار تہٕ انکارَس منٛز جواب۔ بے شک۔ ییٚلہِ تۄہہِ سمجھ یِیِو، تیٚلہِ کٔرِو تُہۍ خاموشی اختیار۔ قل بمعنی؟ فرما دو یا رسول اللہ۔ بڑی ؤنِو سٲری۔ فرمایا یا رسول۔ قل بمعنی؟ فرما۔ بیٚیہِ اَکہِ لَٹہِ۔ نبی سٕنٛدِ برونٛہہ۔ فرما یا۔ فرمٲیِو حض یا رسول اللہ۔ تُہی ؤنِو۔ اگر أسۍ قرآن مجید مطالعہ کرو، قرآن مجیدس منٛز چھُ متعدد فریاد پننٮ۪ن بندن۔ گٔے چھِ ییٚمہِ طریٖقہٕ، سٲری کھولو دان۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ گٔے چھُ پروردگار پننٮ۪ن بندن خطاب کران، یا ایھا الذین آمنوا۔ امیُک معنی تہِ چھُو تۄہہِ پَے۔ مہ تھٲیِو مولویَن پٮ۪ٹھ زیادٕ۔ پانہٕ پٔرِو۔ کیٛاہ گوٚو امیُک معنی؟ شاباش۔ اے ایمان انن، بڑے بڑے اے ایمان۔ اَکہِ طریٖقہٕ چھُ پروردگار اَسہِ خطابُک انداز، بیٚیہِ چھُ پروردگار خطابُک انداز ییٚمہِ طریٖقہٕ فرماوان، یا ایھا الناس۔ چھُنا قرآن منٛز ییٚمہِ طریٖقہٕ خطاب؟ یعنی او لوٗکو، کتٮ۪ن ایماندارن، ییٚتٮ۪ن تمام لُکن، گٔے چھُ پروردگار سُنٛد خطابُک انداز، یا ایھا المسلمون۔ چھُنا پروردگار سُنٛد خطابُک انداز اَمہِ طریٖقہٕ؟ او مسلمانو، مگر ییٚتٮ۪ن چھُ رۄب سُنٛد خطاب الگ اندازس منٛز۔ رۄب دپان، قل، تاکہِ نبی تُہی ؤنِو۔ تُہی؟ کٔمِس ونان؟ تاجدارس۔ کُس چھُس ونان؟ رۄب چھُ دپان، تاجدارا، کلام چھُ میون، مگر دہانا چھُ چون یا رسول اللہ۔ صلی اللہ تعالیٰ علیہ وسلم۔ تاجدارا، فرمان چھُ میون، مگر فرماونا چھُو تُہۍ یا رسول اللہ۔ نہ حض رۄبا، ونُن کیٛاہ چھُم؟ دوٚپ، یا عبادی الذین اسرفوا علی انفسہم۔ یِمن دٔپِو تمام لُکن چھُنہٕ رۄب دپان کینٛہہ، یِمن دٔپِو تمام بندن چھُنہٕ خطاب کینٛہہ، یِمن دٔپِو تمام اُمتین چھُنہٕ خطاب کینٛہہ، یِمن دٔپِو تاجدارا، رۄب چھُ دپان، او بندو منٛز تِمو بندو۔ کیٛاہ؟ او بندو منٛز تِمو بندو، او نبی سٕنٛدیو اُمتیو منٛز تِمو اُمتیو، اسرفوا علی انفسہم، یِمو پننِس نفسس پٮ۪ٹھ ظُلم کوٚر۔ ییٚتٮ۪ن نہٕ سارنٕے خطاب، تیٚلہِ کٕمن؟ تِمن بندن خطاب، یِمو پننِس نفسس پٮ۪ٹھ، یِمو پننِس پانس سۭتۍ زیادتی کٔر، یعنی یِمو پنٕنۍ عمر گۄناہن منٛز مبتلا کٔر، یِم نافرمٲنی روٗدۍ کران، پننِس نفسس پٮ۪ٹھ ظُلم روٗدۍ کران، نماز روٗدۍ نہٕ پران، روزٕ روٗدۍ نہٕ تھاوان، حج روٗدۍ نہٕ کران، زکوٰۃ روٗدۍ نہٕ ادا کران، عشر روٗدۍ نہٕ دِوان، نبیَس روٗدۍ نافرمٲنی کران، نبی سٕنٛدٮ۪ن چشمان مبارکن وٲتۍ ایذا دِوان وٲلۍ بنے، ایذا واتناوَن وٲلۍ بنے۔ رۄب یِمنٕے بندن خطاب کران، ؤلِو او میانیو تِمو بندو، یِمو پننِس نفسس پٮ۪ٹھ ظُلم کوٚر۔ تاجدارا، وۄنۍ ؤنِو یِمن، دَپُکھ، وۄنۍ اگر ظُلم کوٚروٕ، وۄنۍ اگر پننہِ نفسس پٮ۪ٹھ زیادتی کرن والٮ۪ن منٛز بنیوٕ، وۄنۍ اگر نافرمان بنیوٕ، وۄنۍ اگر شراب چٮ۪وَن وٲلۍ بنیوٕ، وۄنۍ اگر زنا کرن وٲلۍ بنیوٕ، وۄنۍ اگر مساجد غٲر آباد کرن وٲلۍ بنیوٕ، وۄنۍ اگر مول موج یک طرف ترٛاوَن وٲلۍ بنیوٕ، تلا ؤنِو پروردگار سٕنٛدِس دربارس منٛز۔ رۄب چھُ پُکاران، تاجدارا، یِمن دٔپِو، لا تقنطوا من رحمة الله۔ ہسا گۄناہ گار بندٕ، ہسا نافرمان بندٕ، پننِس پانس پٮ۪ٹھ ظُلم کرن وٲلۍ بندٕ، پنُن پان نافرمانی منٛز مبتلا کرن وٲلۍ بندٕ، خدا تہٕ نبی ناراض کرن وٲلۍ بندٕ۔ رۄب چھُ دپان، بزبانِ جناب محمد رسول اللہ، لا تقنطوا من رحمة الله۔ وَل سا مہ سا گژھ نبی سٕنٛدِس، رۄب سٕنٛدِس رحمتس پٮ۪ٹھ نااُمید۔ مہ سا گژھ رۄب سٕنٛدِس فرمانس پٮ۪ٹھ، رۄب سٕنٛدِس غفوری پٮ۪ٹھ نااُمید۔ رۄب چھُ دپان، إن الله، إن الله يغفر الذنوب جميعا۔ وَل سا منٛگ رۄبس پننٮ۪ن گۄناہن مغفرت، مغفرت کری ذاتِ ذوالجلال حضرت اللہ، إنه هو الغفور الرحيم۔ سُہ ہسا چھُ سُہ خدا یُس غفار تہٕ بیٚیہِ رحمان خدا۔ وۄنۍ کیٛاہ چھُ پروردگار دپان، تُہۍ یِیِو میٲنِس دربارس منٛز۔ أسۍ چھِ دپان، خدایا، کتھ کیُتھ؟ اَسہِ شراب چٮ۪نس منٛزٕے مزٕ لگان۔ اَسہِ ہُتھ منٛز چھُ مزٕ لگان۔ اَسہِ نافرمٲنی کرنس منٛزٕے مزٕ لگان۔ مگر رۄب چھُے دپان، بہٕ چھُسے غفار، بہٕ چھُسے رحمان۔ مہ کر یِم کامہِ، مہ کر نافرمٲنی، مہ ترٛاو نماز، مہ روز نبی سٕنٛز نافرمٲنی کران، مہ روز مٲلِس ماجہِ نافرمٲنی کران۔ اگرے کٔر نہ ہُرِ میٲنِس ذاتس، نہ ہُرِ میٲنِس رحمتس، نہ چھنہِ میٲنِس رحمتس۔ ژٕ پرکھ نہٕ نماز، نہ گژھِ میٲنِس رحمتس کانٛہہ کمی۔ ژٕ کرکھ نہٕ رۄب سٕنٛز فرمانبردٲری، میٲنِس رحمتس گژھِ نہٕ کمی۔ ژٕ ترٛاوہَن مول موج یکھ طرف، مگر میٲنِس رحمتس نہ ہُرِ نہ چھنہِ۔ ژٕ کرکھ بلٲیی چھے ژےٚ، ژٕ مسجد آباد کرکھ کامیاب چھُکھ ژٕے، ژٕ مسجد آباد کرکھ نہٕ، ژٕ مول موج آباد کرکھ نہٕ، ژٕ خۄدا رٲضۍ کرکھ نہٕ، ژٕ نبی ناراض کرکھ نہٕ۔ اگر ژےٚ ناراض کرن والٮ۪ن منٛز بنیو، تیٚلہِ چھے ناکامیٲبی چانے خٲطرٕ، تیٚلہِ چھے بربٲدی چانے خٲطرٕ۔ ناکامیاب چھُ در دربارِ ذاتِ ذوالجلال حضرت اللہ۔ مےٚ ووٚن گۄڈَے، وقت چھُ کم، زیادٕ وقت چھُنہٕ کینٛہہ۔ وۄنۍ کرٕ ہا بہٕ نشاندہی کہِ کیٛاہ کیٛاہ چھُ اَسہِ کوتٲہی تہٕ کَمہِ کہِ ذٔریعہٕ چھُ اَسہِ پننہِ نفسَس پٮ۪ٹھ ظُلُم کوٚرمُت۔ اکھ سوٗرٕ کرٕ بہٕ تِلاوت۔ پروردگار دپان، والعصر۔ تۄہہِ چھا یاد سارنٕے؟ راتھ اوس دپان اکھ انسان، نہ حظ، أسۍ کِتھ کٲٹھۍ ہٮ۪کو ؤنِتھ شرٲبی ژٕ چھُکھ جہنمی؟ أسۍ کِتھ کٲٹھۍ ہٮ۪کو ؤنِتھ شرٲبی چھُکھ جہنمی؟ أسۍ کِتھ کٲٹھۍ ہٮ۪کو ؤنِتھ یہِ زِنا کرن وول اوس، سُہ چھُ جہنمی؟ أسۍ تہِ چھِی نہٕ تِم، أسۍ کرو ییٚتی، أسۍ کرو ییٚتی ڈِفرنس، ہسا چھُ ہُہ تہٕ یہِ ہسا چھُ، یہِ چھُ جنتی، تِم چھِ جہنمی، أسۍ نہٕ ہیٚکہِ کٕہٕنۍ، أسۍ نہٕ ہٮ۪کو ؤنِتھ، مگر قرآنس منٛز چھُ اُمید۔ رب چھُ دپان، وَأَمَّا مَن طَغَىٰ وَآثَرَ الْحَيَاةَ الدُّنْيَا۔ دوٚپُس، أسۍ نا چھِنہٕ ججمنٹ کرن وٲلۍ، أسۍ نا ہٮ۪کو جج بٔنِتھ، ہُہ چھُ جنتی تہٕ ہُہ چھُ جہنمی۔ اَسہِ چھُ اَتھ پٮ۪ٹھ تہِ اُمید۔ حضوٗر فرموو صلی اللہ علیہ وسلمو، ہتو عمر بھر چھُ انسان کران محنت۔ کیٛاہ چھُ کران؟ یہِ چھُ بِچور نماز پران، روزٕ، زکوٰۃ، أکِس اکھ سۭتۍ حُسنِ سلوٗک، رُت، ہمساین سۭتۍ رُت، زِٹھٮ۪ن سۭتۍ رُت، مٲلِس ماجہِ سۭتۍ رُت۔ مگر لاسٹس چھِ تِژھ عملہ نِوان کٔرِتھ، ییٚمہِ کہِ وجہ سۭتۍ پنُن ٹھِکانہٕ جہنمس منٛز بناوان۔ اتھ پٮ۪ٹھ تہِ چھِ اَسہِ اُمید۔ اور پتہٕ ووٚن بیٛاکھ چھُ سُہ انسان تہِ، یُس عمر بھر روٗد گۄناہن منٛز مُبتلا۔ کانٛہہ عملہ کرن نہٕ، مگر لاسٹس نِیَن تِژھ عملہ کٔرِتھ، ییٚمہِ کہِ وجہ سۭتۍ پنُن پان جنتی بنوو۔ مگر اَسہِ دوٚپُس، یہِ کُن تہِ چھِ اَسہِ پَزِ قرآنس پٮ۪ٹھ تہِ چھِ اُمید۔ رب دپان، وَأَمَّا مَن طَغَىٰ وَآثَرَ الْحَيَاةَ الدُّنْيَا۔ دوٚپُن، ییٚمۍ اَتھ دُنیا بنوو پنُن ٹھِکان، ییٚمۍ اَتھ پنُن دُنیا بنوو پنُن مرکز، یہِ نفس بنوو شیطان سُنٛد مرکز، دُنیا دِژٕن ترجیح، مگر ٲخرت سمجھُن نہٕ آباد کینٛہہ، ٲخرت سمجھُن نہٕ بہتر کینٛہہ، ٲخرت کہِ خٲطرٕ روٗد نہٕ عمل کران کینٛہہ۔ رب دپان، فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ۔ دوٚپُن، تیٚلہِ حظ زٲنۍزیو، أمِس انسان سُنٛد ٹھِکان چھُ جہنمس منٛز۔ مگر بیٚیہِ جایہِ چھُ رب دپان، وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ۔